چھُو خیال چھُ ساروی کھۄتہٕ اہم چیٖزو منٛز اکھ چیٖز، سُہ چیٖز یتھ مُتعلق اَسہِ ہیٚچھُن پزِ، کیازِ کہِ مُقدس کِتابہِ منٛز 23:7 منٛز چھُ لیکھِتھ زِ أسۍ یِتھی تہِ خیال پننِس منس منٛز تھاوو، تِتھی چھِ أسۍ بنان۔ وۄنۍ سوٗنٛچِو تُہۍ اتھ مُتعلق۔ تُہۍ یُتھ سوٗنٛچِو، تِتھی چھِو بنان۔ اَمیُک مطلب گوٚو نہٕ زِ تُہۍ یہِ تہِ زندگی منٛز پرٛاوُن چھِو یژھان، تَتھ مُتعلق سوٗنٛچِو نہٕ۔ تیٚلہِ چھُ یہِ دُنیٲوی بنان تہٕ یہِ آسہِ کُنہِ پاک اصوٗلس تہٕ حدس واتناوُن، ییٚتٮ۪تھ یہِ اکھ گُناہ چھُ بنان۔ مگر یہِ کتھ چھِ، توتہِ پزِ خۄداے اگر اسہِ کینٛہہ تہِ دِنُک وعدٕ چھُ کرِ، مگر تِمن سۭتۍ اقرار کرنہٕ ورٲے ہٮ۪کو نہٕ أسۍ سُہ پرٛٲوِتھ۔ اَوٕ کِنۍ پزِ اَسہِ یہِ پتھ لاگُن زِ وعدٕ کیٛاہ چھُ وَنان۔ تہٕ اَسہِ پزِ پننِس منس تہٕ خیالن قٲدۍ بنٲوِتھ عیسیٰ سٕنٛدِ حُکمس تعمیٖل کرن وول بنُن۔ یِہوٚے طریٖقہٕ چھُ ییٚمہِ سۭتۍ 2 کُرنتھیو 10:5 مُطٲبِق اَسہِ پزِ پننِس پرٛٮ۪تھ خیالس قٲدۍ بنٲوِتھ حُکم تعمیٖل کرٕنۍ عیسیٰ سٕنٛدِ۔ مےٚ چھُ یہِ وَنُن خۄش کران، ییٚتہِ من گژھان چھُ، اِنسان چھُ توٚتُے گژھان۔ یوٚدوَے تُہۍ سٮ۪ٹھاہس کالس گرم سموسن کُن ظۄن دِیِو، یہِ ہیٚکہِ سپدِتھ زِ تُہۍ ہیٚکِو مٔلۍ ہٮ۪تھ۔ چھِنہٕ حظ پوٚز وَنان؟ تُہۍ سوٗنٛچِو تَتھ مُتعلِق سٮ۪ٹھاہس کالس۔ یوٚدوَے تُہۍ تَتھ مُتعلِق سوٗنٛچِو، یہِ کٲنٛسہِ تۄہہِ سۭتۍ کوٚروٕ، یَتھ مُتعلِق تُہۍ سٮ۪ٹھاہس کالس دُکھی ٲسِو۔ یوٚدوَے تُہۍ بار بار تَتھ مُتعلِق سوٗنٛچِو، تُہۍ ہیٚکِو سپدِتھ، تُہۍ ہیٚکِو یا کم سے کم ہیٚکِو یہِ سپدِتھ زِ دوٚیمہِ لٹہِ ییٚلہِ تُہۍ تِمن میٖلِو، تُہۍ ٲسِو نہٕ اتھ قٲبِل زِ تُہۍ کٔرِو تِمن سۭتۍ جان ورتاو۔ میانہِ خیال پزِ اسہِ سارنٕے اکھ مجلس کرٕنۍ، یتھ منٛز أسۍ کُنہِ جایہِ بیہان چھِ تہٕ ونان چھِ، وۄنۍ چھُ بنُن کینٛژن چیٖزن مُتعلق سونٛچن وول أکِس مِنٹس باپتھ۔ تۄہہِ چھُو ضروٗرت مقصد سان تِمن کینٛژن چیٖزن مُتعلق سونٛچُن۔ یہِ بایبل تۄہہِ سونٛچنہٕ باپتھ چھُ ونان، ییٚلہِ تُہۍ پرٛٮ۪تھ دۄہ یہِ کٔرِو، تُہۍ کٔرِو تیٚلہِ یہِ کرُن شروٗع۔ ییٚلہِ تُہۍ گٲڑۍ ٲسِو چلاوان، تیٚلہِ کٔرِو تہِ تُہۍ صُبحٲے ؤتھِتھ، ییٚلہِ تُہۍ شرٛان ٲسِو کران۔ پٔزۍ پٲٹھۍ، ییٚلہِ تُہۍ شرٛان ٲسِو کران، رٮ۪ژِ کھنٛڈ وٕچھِو تُہۍ زِ تُہُنٛد زِندگی ہُنٛد مقصد ہیوٚتُن بدلُن۔ تُہۍ گٔژھِو پوٗرٕ پٲٹھۍ حٲران زِ کٲنٛسہِ ہٕنٛز تہِ زِندگی ہیٚکہِ جان ٲسِتھ، اگر تسٕنٛدۍ خیال گھٹیا آسن۔ کٲنٛسہِ چھُ تہِ آسہِ نہٕ جان، تُہۍ آسنہٕ کیٛاہ تیُتھ نفر زانان، یُتھ پرٛٮ۪تھ طریٖقہٕ غلط کتھ آسہِ سونٛچان۔ یُس شاید پونٛسہٕ وول آسہِ، یا سُہ آسہِ مشہوٗر تہِ، تہٕ وغیرہ وغیرہ، مگر یاد تھٲیِو، یِمو کتھو سۭتۍ چھَنہٕ زِندگی عظیٖم بنان۔ أسۍ چھِ ہمیشہِ نیٚبرٕ چیٖز وٕچھان تہٕ أسۍ چھِنہٕ سٮ۪ٹھاہ چیٖز رٹان، مگر پزر چھُ یہِ زِ یوٚدوَے أسۍ سکوٗن تہٕ لطف آسہِ نہٕ، أسۍ روزو نہٕ خۄدایَس سۭتۍ مذہبی۔ أسۍ آسہِ نہٕ پانَس سۭتۍ رِشتہٕ تہٕ سکوٗن وغیرہ وغیرہ، تیٚلہِ چھُنہٕ اَسہِ نِش اَصلَس منٛز کِہیٖنۍ تہِ آسان۔ پٔزۍ پٲٹھۍ چھُنہٕ اَسہِ کِہیٖنۍ تہِ آسان اَصلَس منٛز، اگر نہٕ سکوٗن آسہِ۔ آمیٖن۔ سٲنۍ خیال چھِ خۄدایَس باپتھ سٮ۪ٹھاہ اہم۔ بایبل چھُ اَسہِ ہیٚچھناوان زِ أسۍ چھِ دِلَس ژوٗرۍ اِنسان، ییٚمیُک تَس زیادٕ پرواے چھُ۔ ییٚلہِ أسۍ خۄدایَس سۭتۍ پکان بٔٹھِتھ تِمن منٛز واتان چھِ، ییٚتٮ۪ن أسۍ ذِمہٕ دٲری تُلنہٕ باپتھ تیار چھِ آسان پننہِ زِندگی ہٕنٛز، پننِس سونٛچس مُتعلق، پننِس رۄخس مُتعلق تہٕ پننہِ کتھِ باتھِ مُتعلق، ییٚمِچ تہِ زِ أسۍ چھِ کِتھ پٲٹھۍ پانس باپتھ کتھ کران، أسۍ کِتھ کٔنۍ چھِ پانس سۭتۍ پننِس ماجہِ مُتعلق کتھ کران، أسۍ کِتھ کٔنۍ چھِ پانس سۭتۍ کتھ کران مستقبلس مُتعلق۔ بہٕ چھَس پرٛٮ۪تھ وقتہٕ پانس سۭتۍ کتھ کران، کیازِ کہِ یہِ تہِ تُہۍ پانس چھِو ونان، تہِ چھُ مُتٲثر کران۔ سُہ چھُ تتھ تہِ مُتٲثر کران، یہِ تۄہہِ سۭتۍ پگاہ یا کٲلۍکٮ۪تھ سپدن وول چھُ۔ سُہ چھُ مُتٲثر کران تُہنٛدٮ۪ن رِشتن تہِ۔ ظۄن دِیِو، چاہے تُہۍ خۄدایہِ سۭتۍ واریاہ کالہٕ پٮ۪ٹھ پکان چھِو، تۄہہِ پیٚیہِ تیٚلہِ گھٹیا خیالن ہٕنٛز خلافت کرٕنۍ۔ آز صُبحس ٲسٕس بہٕ باتھ روٗمس منٛز کنگو کران، میک اپ ٲسٕس کران، تمہِ ساتہٕ کٔر مےٚ أکِس زنانہِ وٲلِس اِنسانس مُتعلق گھٹیا سونٛچُن شروٗع، کینٛہہ یُتھ، یِتھ کٔنۍ زانان چھِو، مےٚ کیٛاہ چھُ واریاہ لٹہِ ووٚنمُت پان، یہِ کٔرِو بنٛد۔ اَمیُک وجہ کیٛاہ چھُ آسان؟ تۄہہِ چھَنہٕ پرٛٮ۪تھ طریٖقٕچ کَتھ سونٛچٕنۍ۔ یہِ تُہنٛدِس دٮ۪ماغس منٛز یہِ پننِس منس مہٕ دِیِو شیطان سُنٛد ژھۄٹہٕ ڈبہٕ بننہٕ۔ پٔزۍ پٲٹھۍ مہ دِیِو شیطان ڈبہٕ بننہٕ۔ آمیٖن۔ دراصل چھِ ترٛےٚ بیوٚن بیوٚن کتھٕ، یُس بایبل سٲنِس منس مُتعلق ونان چھُ۔ ساروی گۄڈٕ چھُ سُہ کُلسیون 3:2 منٛز ونان، زمینٕچ نہٕ کینٛہہ، مگر جنتی چیٖزن کُن دِیِو ظۄن۔ وۄنۍ چھُ ظۄن دیُن ساروی کھۄتہٕ عظیٖم چیٖزو منٛز اکھ کٲم، یہِ أسۍ ہیٚچھو ہٮ۪کو، کیازِ کہِ أسۍ ہٮ۪کو نہٕ لالچُک زیادٕ خلافت کٔرِتھ، یوٚدوَے أسۍ گۄڈَے سونٛچو نہٕ لالچِنَس پٮ۪ٹھ کیٛاہ کرو۔ کیازِ کہِ لالچ یی زندگی ہٕنٛز، یہِ چھِ حقیٖقت۔ اَوٕ کِنۍ چھِ أسۍ گۄڈٕ پٮ۪ٹھے یہِ سونٛچنٕچ ضروٗرت زِ بہٕ کرٕ نہٕ فضوٗل کتھٕ، بہٕ کرٕ نہٕ فضوٗل کتھٕ۔ ییٚلہِ مےٚ سۭتۍ کانٛہہ کتھ کرنہِ شروٗع کرِ، کٲنٛسہِ مُتعلق فضوٗل کتھ، تہٕ بہٕ ونہٕ نہٕ تٔمِس کتھ باتھِ ہُنٛد حصہٕ، بہٕ کرٕ نہٕ کٲنٛسہِ ہُنٛد عزت خراب، بہٕ کرٕ نہٕ پاک روح ناراض، بہٕ کرٕ نہٕ فضوٗل کتھ۔ یوٚدوَے تُہۍ سونٛچان چھِو، تہٕ تَمہِ پتہٕ ییٚلہِ تۄہہِ فضوٗل وتھ کرنُک لالچ یِوان چھُ، تۄہہِ نِش چھُ گۄڈَے اکھ بُنیاد آسان تَمہِ ساتہٕ۔ تہٕ تُہۍ چھِو تِمن کتھٕ یاد پاوان، یِم تُہنٛدِس خیالس منٛز چھِ بٔرِتھ آسان، تہٕ تَمہِ سۭتۍ چھُنہٕ تُہنٛدِ باپتھ صحیح فٲصلہٕ کرُن مُشکِل آسان۔ یوٚدوَے تۄہہِ آسِوٕ نہٕ یہِ فٲصلہٕ کوٚرمُت زِ یِتھٮ۪ن حالاتن منٛز ولنہٕ یِتھ کیٛاہ کرو، ہُتٮ۪تھ وۄنۍ کٲنٛسہِ یہِ چھُ اصل۔ سٮ۪ٹھاہ اصل، کیازِ کہِ یوٚدوَے تُہۍ توٚتام پٲرِو، یوٚتام لالچس منٛز باگ یِیِو نہٕ ہٮ۪نہٕ تہٕ تُہۍ ٲسِو نہٕ زانٛہہ تہِ سوٗنٛچمُت زِ تُہۍ کیٛاہ کٔرِو۔ تیٚلہِ ییٚلہِ تُہُنٛد جذبات تۄہہِ سۭتۍ جدوجہد کرن تہٕ تُہۍ ٲسِو کانٛہہ فٲصلہٕ کرنٕچ کوٗشش کران، تیٚلہِ سپدن تُہنٛدِ جذبات بے قابوٗ تہٕ تۄہہِ پیٚیہِ برٛونٛہہ کُن فٲصلہٕ کرُن زِ تُہۍ کیٛاہ کٔرِو۔ بے شک ہٮ۪کو بہٕ تۄہہِ 100 بیٚین بیٚین مثالہٕ دِتھ، مگر میانہِ خیال چھِو تُہۍ اصوٗل سمجھان۔ یوٚدوَے تۄہہِ کُنہِ خاص معاملس منٛز کانٛہہ مسلہٕ چھُ، تیٚلہِ چھُ تۄہہِ سونٛچنٕچ ضروٗرت۔ بہٕ کھٮ۪مہٕ بۄچھِ کھۄتہٕ زیادٕ۔ از کھٮ۪مہٕ بہٕ 4 بجے چاکلیٹ، کھٮ۪مہٕ بالکل تہِ۔ بہٕ چٮ۪مہٕ نہٕ کولڈ ڈرنک پوٗرٕ بوتل، یا سُہ یہِ تہِ سُہ یَتھ سۭتۍ تُہۍ جدوجہد چھِو کران۔ بہٕ وٕچھٕ نہٕ کمپیوٹرس پٮ۪ٹھ خراب فلم، میون مطلب چھُ انٹرنیٹس پٮ۪ٹھ۔ بہٕ کرٕ نہٕ کُنہِ طریٖقُک تہِ غلط رشتہٕ قٲیِم۔ اَسہِ منٛز چھِ سٮ۪ٹھاہن باپتھ تِژھ کتھٕ زن ؤنِو فضوٗل کتھ، دوٚیمٮ۪ن باپتھ شاید آسن تِم کتھٕ مذاق، ییٚمیُک مےٚ ذِکر اوس کوٚرمُت۔ بہٕ روزٕ نہٕ غلط لوٗکن سۭتۍ، یِم میانہِ زندگی منٛز زہر گولن۔ تۄہہِ منٛز کۭتیاہ چھِ یہِ سونٛچان زِ تۄہہِ میلہِ مدد، یوٚدوَے تُہۍ گۄڈَے تھوڑا سوٗنٛچِو تہٕ یہِ فٲصلہٕ کٔرِو زِ تُہۍ کیٛاہ چھِ کرن وٲلۍ، بجایہِ لالچُک انتظار کرنہٕ تہٕ سُہ کرنہٕ باپتھ یہِ محسوٗس سپدِ۔ ٹھیٖک چھُ، تہٕ کُلسِنیو 3 چھُ ونان، زمینچہِ نہٕ بلکہِ جنتی۔ پٔزۍ پٲٹھۍ چیٖزن کُن دِیِو تُہۍ ظۄن، کیٛازِ کہِ تُہۍ موٗدِو، تُہنٛز زندگی چھِ خۄدایَس نِش ژوٗرِ۔ اکھ بیٛاکھ کٲم یُس بایبل چھُ اَسہِ رومیو 12:2 منٛز کرن باپتھ ونان، سُہ گوٚو پننٮ۪ن منٛز ہُنٛد نویر، تہٕ سُہ چھُ اکھ لگاتار پکن وول طریٖقہٕ۔ کُنہِ چیٖزس نویر کرُن تہٕ تتھ نوٚو بناوُن اکھ لگاتار پکن وول طریٖقہٕ۔ تُہۍ چھِو نوٚو گرٕ مٔلۍ ہٮ۪وان، مگر اگر تُہۍ تتھ پٮ۪ٹھ محنت چھِو نہٕ کران تہٕ سُہ چھُنہٕ ژھۄٹہٕ ڈبہٕ چھُ بنان۔ تُہۍ ہیٚکِو نہٕ گٲڑۍ مٔلۍ ہٮ۪تھ، یۄس مٔلۍ ہٮ۪نہٕ وِزِ سٮ۪ٹھاہ خوٗبصوٗرت چھِ آسان، مگر اگر تُہۍ تَمِچ دیکھ بھال کٔرِو نہٕ تہٕ سۄ گژھِ جلدی گنٛدٕ، یَتھ منٛز پرٛٮ۪تھ طریٖقٕچ گنٛدگی تہٕ ژھۄٹھ چھِ بٔرِتھ آسان۔ من تہِ چھُ یُتھُے آسان۔ یہِ چھُنہٕ، تۄہہِ چھُ صرف اَکی لَٹہِ صحیح سونٛچُن، یہِ چھُ کٲفی زِ تُہۍ کٔرِو منَس مُتعلق اَکہِ لَٹہِ تعلیٖم۔ منُک نویر چھُ اکھ لگاتار طریٖقہٕ۔ رومیو 12 مُطٲبِق، ییٚمہِ دُنیہٕکۍ تماش بیٖن مہٕ بٔنِو۔ تُہنٛدِ عقلہِ ہٕنٛدِ نوِرِ سۭتۍ بدلہِ تُہنٛد چال چلن، تُہنٛد من کہِ پوٗرٕ نوِرِ سۭتۍ۔ تۄہہِ چھَنہٕ گھٹیا کتھ کُنہِ تہِ طرفہٕ تھاوٕنۍ، یِمن سۭتۍ روٗزِتھ تُہۍ فخر محسوٗس کٔرِو، کیٛازِ کہِ تۄہہِ پرٛووُ بقایا سٲرسٕے نِش چھُٹکارٕ، مگر تُہۍ چھِو نہٕ وُنہِ تہِ سُہ اکھ چیٖز ترٛاوُن یژھان، کیٛازِ کہِ سُہ ہیٚکہِ تُہُنٛد نۄقصان کٔرِتھ۔ سۄ چھِ جٲنی پرٛاونہٕ نِش رُکاوان، یُس تۄہہِ خۄداے چھُ دیُن یژھان۔ تۄہہِ چھُنہٕ پننِس پانس گۄناہ گار سمجھُن، یوٚدوَے تُہۍ وُنہِ تہِ پننٮ۪ن خیالن سۭتۍ جدوجہد چھِو کران۔ تۄہہِ چھُ صرف مطمئن سپدُن زِ تُہۍ چھِو ترقی کران۔ طریٖقہٕ روٗزِو کران۔ مےٚ چھُنہٕ لوٗکن خراب تجرُبہٕ کرناوُن خۄش کران، یوٚدوَے تِم مجلس پٮ۪ٹھ وٲتمٕتۍ آسن نہٕ۔ پولسن ووٚن، تِم ٲسۍ نہٕ مجلس تام وٲتمٕتۍ، مگر تِمو ووٚن، بہٕ چھُس کوٗشش کران، تہٕ سُہ کرنُک طریٖقہٕ چھُ تی، یہِ کتھ مشراونہِ گُزریمٕتۍ چھِ۔ تہٕ خۄداے سُنٛد شُکریہ کٔرِو، تۄہہِ چھُنہٕ راتچٮ۪ن غلطین باپتھ ختاوار محسوٗس کرنٕچ ضروٗرت زٕہٕنۍ تہِ۔ أسۍ ہٮ۪کو خۄدایَس معٲفی منٛگِتھ، دباو ترٛٲوِتھ برٛونٛہہ چھُ پکُن۔ مےٚ چھُ سونٛچُن ٹوٹھ زِ بہٕ چھَس نہٕ تَتٮ۪تھ، ییٚتٮ۪تھ مےٚ آسُن گوٚژھ۔ خۄدا سُنٛد شُکُر، بہٕ چھَس نہٕ تَتٮ۪تھ، ییٚتٮ۪ن بہٕ ٲسٕس۔ تُہۍ ہیٚکِو ہیٚکِو پننہِ ترقی باپتھ خۄش گٔژھِتھ۔ اتھ کتھِ مُتعلق مویوٗس گژھنہٕ ورٲے زِ تۄہہِ کوٚت برونٛہہ چھُو وُنہِ تہِ پکُن۔ پننہِ منُک نویر کرُن گوٚو اکھ طریٖقہٕ۔ پٔتمہِ ہفتہٕ گٔیَس بہٕ بڑٕ حوصلہٕ افزا یِمن شیٚچھِ ہٕنٛز تیٲرین منٛز۔ تۄہہِ آسن یِم کامہِ کرنہِ زن پانس باپتھ نوٹس لیکھٕنۍ۔ تۄہہِ پٮ۪ن پننِس گرس منٛز تِتھی نوٹس لگاوٕنۍ یِمن پٮ۪ٹھ لیکھِتھ آسہِ، "آز کٔڑِو سونٛچنہٕ باپتھ وقت۔" کٔڑِو تُہۍ وقت آز سونٛچنہٕ باپتھ۔ تۄہہِ پیٚیہِ پننہِ گاڑِ ہٕنٛدِس ڈیش بورڈس پٮ۪ٹھ نوٹ لگاوُن، تاکہِ ییٚلہِ تُہۍ گٲڑۍ چلٲیِو، تۄہہِ باپتھ آسہِ گۄڈَے تتٮ۪تھ نوٹ یِمن کتھن پٮ۪ٹھ دِوان زون۔ تُہۍ لیکھِو تِم کینٛہہ کتھٕ یِم بہٕ ییٚمہِ ہفتہٕ ہیٚچھناوو تۄہہِ، یِم تۄہہِ سونٛچن پزن، یِم زندگی بدلن واجٮ۪ن چھِ۔ کۭتیاہ سونٛچان أسۍ چھِ مقصد سان کتھ سونٛچان، ٹھیٖک چھُ؟ پٔزۍ پٲٹھۍ؟ پٔزۍ پٲٹھۍ۔ کۭتیاہن چھِ تَمہِ کھۄتہٕ زیادٕ کرنٕچ ضروٗرت، یوٗتاہ تِم کران چھِ؟ ٹھیٖک چھُ۔ بایبل چھُ اَکہِ منس مُتعلق بیٛاکھ کٲم کرنہٕ باپتھ ونان، سُہ چھُ یہِ زِ پننہِ من کِس تنگہِ حصس کٲسِو۔ اگر اَمیُک کیٛاہ مطلب چھُ؟ آز کل چھِنہٕ أسۍ یہِ زبان بوزنٕکۍ عٲدی زِ تنگ حصہٕ کٔسِو، مگر بہٕ ہاوو تۄہہِ تَمیُک کیٛاہ مطلب چھُ۔ بہٕ کرٕ کم سے کم کوٗشش۔ یور یِنہٕ برونٛہہ تُل مےٚ یہِ ییٚمہِ میزِ پٮ۪ٹھ، وٕچھو یہِ کوٚر کم کِنہٕ نہ۔ اصلس منٛز پرٛانٮ۪ن نیمن ہٕنٛدٮ۪ن دۄہن منٛز، تِمن دۄہن منٛز ییٚلہِ عیسیٰ زٔمیٖنس پٮ۪ٹھ آو، لوٗکھ ٲسۍ ییٚمہِ طریٖقٕکۍ پلو ژھٕنان، تِم ٲسۍ ژھٕنان زیٖٹھ سکٲرٹ۔ تہٕ ییٚلہِ تِمن کُنہِ کن جلدی آسان چھِ، یہِ کتھ ہیٚکہِ سپدِتھ زِ تِم پھسان تتھ منٛز تہٕ تِمن آسہِ ہے سٮ۪ٹھاہ مسلہٕ سپدان۔ امہِ باپتھ ٲسۍ تہِ یہِ کران، ییٚلہِ تِم کامہِ پٮ۪ٹھ گژھنُک وق اوس یِوان، تِم ٲسۍ تتھ ییٚتنس گنٛڈان۔ بہٕ ونو تۄہہِ، بہٕ کتھ مُتعلق چھَس کتھ کران، تہٕ تِم زۄن دِیِو تہٕ تِم ٲسۍ تتھ ہیوٚر کُن تھاوان تہٕ کٔسِتھ ٲسۍ گنٛڈان۔ یِتھ کٔنۍ ٲسۍ تِم دورنس باپتھ یا پننہِ کٲم کرنہٕ باپتھ آزاد گژھان۔ تہٕ ییٚلہِ بایبل چھُ ونان، "پننہِ منُک تنگ حصہٕ کٔسِو"، تمیُک مطلب گوٚو یہِ زِ پننہِ من منٛز کٔڑِو سورُے ژھۄٹھ یُس تۄہہِ دورنس باپتھ تہٕ پٮ۪ٹھ فتح پاونس باپتھ بُتھِ چھُ یِوان، یہِ خۄداے تۄہہِ دیُن چھُ یژھان۔ امہِ باپتھ یہِ تہِ بُتھِ یِیہِ، تُہۍ روٗزِو صحیح قدم تُلنہٕ باپتھ تیار۔ بہٕ چھَس عیسیٰ سٕنٛدِس ناوس پٮ۪ٹھ دُعا کران، تُہۍ کیٛازِ آسن نہٕ سٮ۪ٹھاہ شیٚچھ بوزنٕچ منس مُتعلق زِ خۄداے، آمیٖن، زِ خۄدا کرِ ییٚمہِ ہفتہٕ اَسہِ باپتھ کینٛہہ خاص، تہٕ یہِ آسہِ نہٕ یِژھ شیٚچھ اَتھ بوٗزمٕژ۔ اَسہِ وَنہِ، آ، بہٕ چھُس زانان، مےٚ چھِ بہتر سونٛچنٕچ ضروٗرت۔ میون مطلب چھُ، بہٕ چھَس خۄدایَس التجا کران سانٮ۪ن سارنٕے ہٕنٛز زندگی کرِ اَمہِ سۭتۍ مُتٲثر، تاکہِ أسۍ سمجھو یہِ ییٚمہِ طریٖقہٕ زن اَسہِ اوس نہٕ گۄڈٕ زانٛہہ سمجھمُت، کیٛازِکہِ مےٚ چھُ یقیٖن زِ یوٚدوَے بہٕ صرف ییٚتہِ بِہِتھ لُکن ہُنٛدُے یوت نہٕ، بلکہِ سٲرسٕے دُنیاہَس منٛز ٹی وی دٔسۍ وٕچھن والٮ۪ن تہِ کرٕ تہِ سونٛچنس منٛز مدد، یُتھ خۄداے چھُ یژھان زِ تِم سونٛچن، تیٚلہِ کرن تہِ شروٗع پرٛاوُن، یہِ خۄداے چھُ یژھان تیُتھُے بنُن، یُتھ خۄداے چھُ یژھان، تہٕ سُہ کرُن، یہِ یژھان چھُ۔ پٔزۍ پٲٹھۍ، تیانہِ خیال چھُ یِہوٚے وقت مسیحن باپتھ پٔزۍ پٲٹھۍ مسیحی بننُک، تاکہِ دُنیا دی تِمن کُن زوٚن تہٕ زانن زِ اَسہِ نِش چھُنہٕ کینٛہہ تیُتھ، یُتھ پرٛاونس یوٗت چھُ۔ پٔکِو، وۄنۍ کٔرِو تِہنٛز عبادت، تہٕ یہِ چھِ اکھ لۄکٕٹ بُنیاد ہِش۔ وۄنۍ چھِ 10 الگ الگ طریٖقہٕ چہِ کتھٕ۔ بہٕ چھَس تۄہہِ مقصد سان سونٛچنہٕ باپتھ حوصلہٕ دیُن یژھان۔ یُتھ زن تۄہہِ مےٚ ووٚنمو، یہِ چھُ کینٛہہ شروٗعٲتی سفر پٔزۍ پٲٹھۍ۔ خۄدا چھُ یژھان تُہۍ یہِ کٔرِو، تُہۍ کٔرِو تہِ، کیٛازِکہِ تُہۍ چھِو تتھ یوٗتۍ، تُہۍ چھِو مسیحی، تُہۍ چھِو تتھ یوٗتۍ، تُہۍ کٔرِو تی یہِ خۄدا تۄہہِ کرنہٕ باپتھ چھُ ونان پٔزۍ پٲٹھۍ۔ پٔکِو وۄنۍ کٔرِو تِہنٛز عبادت۔ تہٕ یہِ چھِ اکھ لۄکٕٹ بُنیاد ہِش، وۄنۍ چھِ 10 الگ الگ طریٖقٕچ کتھ۔ بہٕ چھَس تۄہہِ مقصد سان سونٛچنہٕ باپتھ حوصلہٕ دیُن یژھان۔ یُتھ زن مےٚ تۄہہِ ووٚنمو، یہِ چھُ کینٛہہ شروٗعاتی کوٗشش ہیوٗ۔ تُہۍ ہیٚکِو یہِ لسٹس منٛز تہِ جوٗڑِتھ۔ میانہِ باپتھ چھُنہٕ یہِ مُمکِن تہٕ مُطلق ہیٚچھُن ییٚتٮ۪تھ مُطلق بہٕ ہیٚچھناوُن چھَس یژھان، مگر مےٚ کٔرۍ تِم 10 چیٖزٕ ژارنس کوٗشش، یِم میانہِ مُطٲبق میانہِ زندگی مُتٲثر کٔر سٮ۪ٹھاہ طاقتور طریٖقہٕ۔ تِمن ؤرین دوران ییٚتہِ پٮ۪ٹھ مےٚ خۄداے سٕنٛز خدمت کٔر، تہٕ یۄس گۄڈٕنِچ کتھ بہٕ یژھان چھَس زِ تُہۍ سوٗنٛچِو مقصد سان، سُہ گوٚو، بہٕ چھَس خۄدایَس سۭتۍ مذہبی، بہٕ چھَس خۄدایَس سۭتۍ صحیح حالاتن منٛز، غلط حالاتن منٛز نہٕ۔ بہٕ چھُس خۄدایَس برٛونٛہہ کنہِ کھڑا گژھنہٕ باپتھ مذہبی سپدان، مذہب روٚستُے نہٕ آسان۔ یوٚدوَے تُہۍ یہِ سمجھو، تۄہہِ چھُنہٕ صرف ریکارڈ بوزنٕچ ضروٗرت یُس تُہنٛدِس دٮ۪ماغس منٛز یِتھ پٲٹھۍ چھُ بجان، مےٚ منٛز کیٛاہ خرٲبی چھِ، مےٚ منٛز کیٛاہ خرٲبی چھِ۔ بہٕ چھَس نہٕ زانان، مےٚ منٛز کیٛاہ خرٲبی چھِ، مےٚ منٛز کیٛاہ خرٲبی چھِ۔ کیٛاہ تُہۍ چھِو زانٛہہ بوزان، مےٚ منٛز کیٛاہ خرٲبی چھِ؟ مےٚ منٛز کیٛاہ خرٲبی چھِ؟ مےٚ منٛز کیٛاہ خرٲبی؟ سون یہِ کرُن چھُ شیطانس سٮ۪ٹھاہ خۄش کران۔ تہٕ دُنیا چھُ اَسہِ یہِ کینٛہہ ہیٚچھناوُن آسان، تۄہہِ منٛز چھِ کینٛہہ خرٲبی، کیٛازِکہِ تُہۍ چھِو نہٕ مےٚ ہی، تۄہہِ منٛز چھِ کینٛہہ خرٲبی، کیٛازِکہِ تۄہہِ چھُو نہٕ تہِ پسنٛد یہِ مےٚ پسنٛد چھُ، تۄہہِ منٛز چھُ کینٛہہ نۄقُص یہِ، کیٛازِکہِ تُہۍ ہیٚکِو نہٕ جان پٲٹھۍ کٔرِتھ یُتھ جان پٲٹھۍ بہٕ ہٮ۪کان چھُس کٔرِتھ، تۄہہِ منٛز چھُ کینٛہہ خرٲبی، تۄہہِ منٛز چھِ کینٛہہ خرٲبی، تۄہہِ منٛز چھِ کینٛہہ خرٲبی۔ دُنیاہَس منٛز چھِ اَسہِ تِتھی سٮ۪ٹھاہ اِشارٕ پرٛٲومٕتۍ، یِم اَسہِ وَنان چھِ، اَسہِ کیُتھ گژھِ بوزُن یُن، اَسہِ کیٛاہ پَزِ ہیٚچھُن، اَسہِ کِتھ پٲٹھۍ پَزِ پَنُن مَس شیرُن وغیرہ کَتھٕ۔ تَمہِ پَتہٕ چھِ أسۍ سونٛچنہٕ لگان، مےٚ منٛز کیٛاہ خرٲبی چھِ، مےٚ منٛز کیٛاہ خرٲبی چھِ، مےٚ کیٛاہ پَزِ کَرُن، مےٚ کیٛاہ چھُ محسوٗس گژھان، مےٚ منٛز کیٛاہ خرٲبی ٲس، میون مول موج اوس نہٕ مےٚ لول بَران، مےٚ منٛز کیٛاہ خرٲبی ٲس زِ میٛٲنۍ مٲلۍ ماجہِ کوٚر میون استحصال، مےٚ منٛز کیٛاہ خرٲبی چھِ، مےٚ چھِ بیٚیَن لُکَن ییٖتیٛاہ دوست بَنان، اَوٕ کِنۍ چھِ مےٚ یہِ سَمجھِتھ سٮ۪ٹھاہ دۄیہِ خٲر میلان زِ خۄداے چھُ مےٚ لول بَران تہٕ تَس چھِ اَمہِ کَتھِ سۭتۍ سٮ۪ٹھاہ نفرت زِ أسۍ چھِ یِمَن شیطٲنی جذباتَن سۭتۍ پانَس سزا دِوان۔ سُہ گۄڈٕنیُک چیٖز یُس عیسیٰ دیُن چھُ یَژھان، سُہ گوٚو مذہب، سُہ گوٚو سٲنۍ گۄناہ نِوان تہٕ اَسہِ چھُ مذہب دِوان۔ وۄنۍ وٕچھو أسۍ اِکوَٹہٕ کینٛہہ وعدٕ تہٕ لَگہِ کینٛہہ وقت، مگر بہٕ چھَس یَژھان زِ تُہۍ سمجھِو یہِ 2 کُرنِتھیو وعدٕ 17 پٮ۪ٹھ کرو شروٗع۔ بہٕ وَنو تۄہہِ پوٚز پوٚز زِ بہٕ ٲسٕس لگاتار سونٛچان روزان، مےٚ منٛز کیٛاہ خرٲبی چھِ، مےٚ منٛز کیٛاہ خرٲبی چھِ۔ وۄنۍ وَنو بہٕ چھَس نہٕ زانٛہہ یہِ سونٛچان، یہِ چھُنہٕ زِ بہٕ چھَس نہٕ غلطی کران۔ مگر أسۍ چھِ پننہِ پہچانہِ تہٕ پننہِ کامہِ منٛز فرق کرُن یژھان۔ وٕچھِو، وۄنۍ چھِو تُہۍ خۄداے سٕنٛدِس گرس منٛز، تۄہہِ چھُو خوٗنُک رِشتہٕ۔ ؤنِو، بہٕ چھُس وۄنۍ خاندانس منٛز شٲمِل۔ وٕچھِو، تۄہہِ چھُو خۄداے سُنٛد رِشتہٕ۔ تُہۍ چھِو تٔمۍ سُنٛد اولاد۔ مےٚ شُرۍ تہِ پرٛٮ۪تھ وقتہٕ میانہِ باپتھ صحیح آسان، چاہے تِم چھِنہٕ سورُے کینٛہہ ٹھیٖک کران، توتہِ چھِ خاندانُک حصہٕ آسان۔ بہٕ چھَس تِمن مدد کران، یوٚت تِم ضروٗرت آسہِ۔ مےٚ چھِ تِہنٛدۍ سٲری چُناو خۄش کران، مےٚ چھِنہٕ تِہنٛز سٲری کامہِ خۄش کران، مگر بہٕ چھَس تِمن سۭتۍ سٮ۪ٹھاہ محبت کران۔ صرف امہِ باپتھ چھَس نہٕ گرِ کڑِتھ ژھٕنان زِ تِم چھِ کانٛہہ غلطی کران۔ پزر چھُ یہِ زِ اگر بہٕ خاص کٔرِتھ زانہٕ زِ تِم چھِ یوٗتاہ ہٮ۪کان تیوٗتاہ جان کران، تیٚلہِ گژھٕ بہٕ شاید تَمہِ باپتھ یوٗتاہ پریشان۔ تہٕ خۄداے چھُ سانٮ۪ن دِلن زانان تہٕ سُہ چھُ زانان أسۍ چھِ أکِس سفرس منٛز۔ بیٚیہِ یہِ زِ أسۍ چھِ وقتٕچ ضروٗرت پننہِ منس نٔے بناونہٕ باپتھ۔ بہٕ چھَس یژھان زِ تُہۍ سمجھِو ییٚمہِ ہفتہٕ زِ یوٗتاہ تُہۍ پننہِ وتہِ پٮ۪ٹھ آسان چھِو تہٕ ترقی چھِو کران، تۄہہِ چھَنہٕ پننہِ کٲنٛسہِ پہچان وٲلِس ہیوٗ عظیٖم بننٕچ ضروٗرت۔ تۄہہِ چھُو تٔتی روزُن ییٚتٮ۪تھ تُہۍ چھِو۔ خۄداے سۭتۍ پننہِ چالہِ منٛز ییٚمہِ وقتہٕ یوٚتام تُہۍ بیٚیہِ بہتر کرُن چھِو یژھان تہٕ تَمہِ باپتھ چھِو کوٗشِش کران، تۄہہِ چھُنہٕ پانس مُتعلق خراب محسوٗس کرنُک تہٕ بیٚیِس کٲنٛسہِ سۭتۍ مان مان کرنٕچ ضروٗرت۔ تۄہہِ منٛز چھِنہٕ سٲری مطمئن۔ بہٕ ہٮ۪کو تۄہہِ کینٛہہ ؤنِتھ، پانس مُتعلق خراب محسوٗس کرنہٕ سۭتۍ چھِو صرف تُہنٛد ترقی منٛز مُشکِل یِوان۔ تَمہِ سۭتۍ چھُنہٕ کانٛہہ مدد میلان۔ تُہۍ چھِو تَتھ مُتعلق خراب سونٛچنَس منٛز تیوٗتاہ آوٕرۍ، یہِ تۄہہِ گُزریمتِس وقتَس منٛز کوٚرمُت آسان چھُ، زِ تۄہہِ منٛز چھُنہٕ کینٛہہ صحیح کرنُک آسان۔ 2 کُرنتھیو 5:17، تہٕ اگر کانٛہہ مسیحن منٛز چھُ، سۄ چھِ نٔو قۄدرت۔ پرٛون گُزریو، وٕچھِو، یہِ سورُے گوٚو نوٚو۔ اَمیُک مطلب گوٚو، تُہۍ چھِو أنٛدری نٔے بنان پننِس روحٲنی اِنسانَس منٛز۔ تُہۍ ٲسِو نہٕ شاید نیٚبرٕ بالکل الگ بوزنہٕ یِوان۔ تُہنٛدِس زُوَس منٛز چھِ وُنہِ تہِ کینٛہہ مسلہٕ، کینٛہہ ضد تہٕ زخم، سونٛچنہٕ کینٛہہ غلط طریٖقہٕ، کینٛہہ بغاوت ہیوٗ کینٛہہ چیٖز آسان، مگر أنٛدری ییٚتہِ پٔزۍ پٲٹھۍ یہِ اہم چھُ، تۄہہِ چھِو بنیمٕتۍ آسان نوٚو اِنسان، یا ؤنِو، تُہۍ چھِو نٔوۍ روحٲنی میٚژِ ہیوٗ بنیمٕتۍ۔ اکھ بیول یُس خۄداے سُنٛد بیول چھُ تۄہہِ اندر وونہٕ آمُت آسان، سُہ بیول چھُ عیسیٰ مسیح تہٕ سُہ چھُ خۄداے سُنٛد بیول۔ امہِ باپتھ پرٛٮ۪تھ چیٖزُک بیول چھُ تۄہہِ منٛز، سُہ چھُ خۄداے، تۄہہِ منٛز چھُ روحُک مٮ۪وٕ، تۄہہِ منٛز چھُ مذہب، خۄداے سُنٛد لول چھُ سانٮ۪ن دِلن منٛز پاک روح دٔسۍ ترٛاونہٕ یِوان، اَوٕ کِنۍ چھِ تۄہہِ اندر لول برنٕچ قٲبلیت آسان، روحٕکۍ سٲری مٮ۪وٕ تۄہہِ منٛز آسان، کِنہٕ چھُنہٕ تۄہہِ منٛز صبر آسان، تُہۍ ٲسِو نہٕ شاید تَمیُک استعمال کران، مگر تۄہہِ نِش چھُ سُہ آسان۔ بہٕ چھَس وُنہِ تہِ تَتھ منٛز محنت کران، مگر کینٛہہ سُدھار وٕچھِتھ چھَس بہٕ تَتھ مُتعلق خۄش۔ تۄہہِ منٛز چھُ ڈسپلن، بایبلس منٛز چھُ لیکھِتھ، خۄدایَن چھُنہٕ اَسہِ خوفُک روح دیُتمُت، بلکہِ طاقت، محبت تہٕ صحت مندُک من دیُتمُت۔ پٔزۍ پٲٹھۍ بیٚیہِ ایمپلیفائیڈ بائبل مُطٲبِق ڈسپلن تہٕ پانس پٮ۪ٹھ قوبوٗ جذبات۔ تۄہہِ چھَنہٕ یہِ وننٕچ ضروٗرت زِ مےٚ چھُنہٕ پانس پٮ۪ٹھ قوبوٗ، کیازِ کہِ تۄہہِ چھُو پٔزۍ پٲٹھۍ پانس پٮ۪ٹھ قوبوٗ۔ سُہ تۄہہِ منٛز چھُ، سُہ چھُ تۄہہِ منٛز۔ تیٚلہِ کیٛاہ مسلہٕ چھُ مےٚ؟ اکھ مسلہٕ چھُ یہِ زِ تُہۍ چھِو نہٕ مانان سُہ چھُ تۄہہِ منٛز۔ خۄداے سٕنٛدِ بادشاہی منٛز چھِو تُہۍ گۄڈٕ یقیٖن کران، پتہٕ پھل وٕچھان، مگر دُنیاہس منٛز چھُ یہِ چلان، یوٚتام نہٕ أسۍ کینٛہہ وٕچھو، توٚتام کرو نہٕ یقیٖن۔ خۄداے سٕنٛز بادشاہی منٛز چھُ بُنیٲدی طور سورُے کینٛہہ تَمہِ کھۄتہٕ بالکل وُلٹہٕ، یتھ دُنیاہس منٛز چھُ۔ دُنیا مُطٲبِق یوٚدوَے أسۍ کینٛہہ پرٛاوُن چھُ تہٕ اَسہِ چھُ ؤنِتھ کنجوٗس بنُن، یہِ مُمکِن آسہِ تہِ چھاوُن۔ یہِ تھپھ دِتھ ہٮ۪کو تہِ تھپہِ نِمو، کینٛہہ دِمو نہٕ، صرف بچاو۔ وعدٕ مُطٲبِق یوٚدوَے أسۍ زیادٕ آسُن گژھِ وُلٹہٕ، وُلٹہٕ، وُلٹہٕ۔ یہِ کِتھ کٔنۍ چھُ کٲم کران، أسۍ چھِنہٕ سمجھان۔ بائبل مُطٲبِق أسۍ چھِنہٕ تَمہِ دٔسۍ زُوان یہِ أسۍ وٕچھان چھِ۔ أسۍ چھِ یقیٖنہٕ دٔسۍ زُوان تہٕ یقیٖن چھُ تہِ نہٕ أسۍ وٕچھِتھ چھِ ہٮ۪کان۔ مگر یہِ أسۍ زانان چھِ پننِس دِلس منٛز تہٕ وٕچھِو، یہِ چھُ اَمہِ باپتھ تیُتھ اہم، کیازِ کہِ خۄدا تھاوِ ہے نہٕ مےٚ نِش برداشت وۄمید، اگر نہٕ مےٚ صبر آسہِ ہے۔ یوٚدوَے تٔمۍ پنُن لول مےٚ منٛز ترٛوومُت آسہِ ہے نہٕ، سُہ کرِ ہے نہٕ مےٚ نِش خۄش روزنٕچ وۄمید، مےٚ گۄڈٕنِچ لطف دِنٕچ ورٲے۔ سُہ کرِ ہے نہٕ مےٚ سکوٗن دِنہٕ ورٲے مےٚ نِش سکوٗنٕچ وۄمید۔ اَوٕ کِنۍ ییٚلہِ تہِ أسۍ مسیحس پنُن وۄدار کرن وول قبوٗل چھِ کران، أسۍ چھِ تہِ سورُے کرنٕچ قٲبِلیت قبوٗل کران، یہِ خۄدا چھُ یژھان أسۍ گژھو کرٕنۍ۔ مگر أسۍ چھِ سُہ أکِس بیٛالہِ شکلہِ منٛز میلان تہٕ أسۍ چھِ زانان بیٛٲلِس چھِ سَگ دِنٕچ ضروٗرت آسان تہٕ بائبل مُطٲبِق چھُ اَسہِ تِمن وعدن کِنۍ بیٛالہِ سۭتۍ سَگ دیُن۔ تُہۍ چھِو نہٕ سمجھان کِنہٕ سمجھان چھِو؟ تہٕ مےٚ اندر چھُ صبرُک بیول، تہٕ اگر بہٕ تَمِچ تعمیٖل کرٕ، یہِ بائبلس منٛز صبرس مُتعلق لیکھِتھ چھُ، تہٕ کرٕ لگاتار تعمیٖل، بہٕ ہٮ۪مہٕ سُہ تھوڑا زیادٕ ہاوُن، پتہٕ تھوڑا زیادٕ، بیٚیہِ تھوڑا بیٚیہِ زیادٕ، تہٕ پتہٕ چھُ سُہ دۄہ تہِ، ییٚلہِ نہٕ مےٚ زانٛہہ تہِ صبر تھاونس منٛز مسلہٕ سپدِ۔ کینٛہہ لوٗکھ چھِ کینٛہن چیٖزن منٛز طاقتور آسان۔ میون خاندار اوس خاص پٲٹھۍ زیادٕ صبر کرن وول میانہِ کھۄتہٕ۔ مےٚ ہِش شخصیت والٮ۪ن چھِ اکھ کمزوری آسان، بے صبری۔ مگر بہٕ کرٕ نہٕ یہِ ؤنِتھ انکار زِ بہٕ چھَس یِژھٕے، کیازِ کہِ بائبل مُطٲبِق چھَس بہٕ زانان بہٕ چھَس نہٕ یِژھ۔ بہٕ چھَس نہٕ گۄناہ گار محسوٗس کران، ییٚلہِ بہٕ ڈیو سٕنٛدۍ پٲٹھۍ صبر کٔرِتھ ورتاو چھَس نہٕ کران۔ مگر بہٕ چھَس نہٕ یہِ کٔرِتھ تہِ سمجھوتہٕ کران زِ مےٚ منٛز اوس نہٕ صبر، مےٚ منٛز آسہِ ہے نہٕ ڈسپلن۔ بہٕ چھَس نہٕ خۄش روزن واجیٚنۍ زنان، یا بہٕ چھَس تِمن لوٗکن منٛز اکھ، یۄس باپتھ چھُ آسان سکوٗن قٲیِم تھاوُن یا صبرُک تماشہٕ کرُن، وغیرہ وغیرہ۔ اَسہِ چھُ پننِس خراب ورتاوس باپتھ بہانہٕ بناوٕنۍ بنٛد کرٕنۍ، یہِ سمجھُن زِ أسۍ چھِ مسیحس منٛز نوٚو انسان، أسۍ چھِ أنٛدرٕ بالکل نوٚو روحٲنی میٚژ، أسۍ چھِ اکھ سفر کران، خۄداے سُنٛد اَسہِ باپتھ کرم پتہٕ کرم بدلان۔ ییٚلہِ أسۍ تسٕنٛدِس وعدس منٛز روزو، أسۍ چھِ تسٕنٛز شکل وٕچھان تہٕ أسۍ چھِ بدلان تِہنٛز شکلہِ منٛز کرمہٕ پتہٕ کرم۔ بہٕ چھَس نہٕ تۄہہِ مُتعلق زانان، مگر میانہِ باپتھ اوس یہِ اکھ حوصلہٕ افزا سفر۔ مےٚ چھَنہٕ پَے زِ یوٗتاہ پریشان گژھنُک کیٛاہ ضروٗرت اوس، کیٛازِ کہِ کینٛہہ وقت چھُ لگان صاف طورس پٮ۪ٹھ تیُتھ بننہٕ باپتھ، یُتھ خۄداے چھُ یژھان تُہۍ گٔژھِو بنٕنۍ۔ تُہۍ چھِو زانان، مےٚ منٛز چھُ سُہ تہٕ تۄہہِ منٛز تہِ چھُ سُہ۔ تہٕ اگر أسۍ سٮ۪ٹھاہ کالس تام اتھ پٮ۪ٹھ یقیٖن تھاوو، ٲخٕر کار وٕچھو نہٕ سُہ گۄڈٕ رژھ کھنٛڈ، تمہِ پتہٕ رژھ کھنٛڈ، رژھ کھنٛڈ، رژھ کھنٛڈ، پتہٕ رژھ کھنٛڈ واریاہ لٹہِ۔ گژھِو تۄہہِ محسوٗس زِ کینٛہس وقتس باپتھ لٔجوٕ تۄہہِ پتھ کُن کھٔر۔ اکھ ؤری چھُ شاید یُتھ یِوان، ییٚلہِ فصل چھنہٕ بھرپوٗر وۄپدان، یوٚدوَے تُہۍ ہٮ۪متھ چھِو نہٕ ہاران، تۄہہِ چھُو بیول وَوان، روزان، وَوان، روزان، حالات چھِ بہتر تہٕ بہتر سپدان۔ وٕچھِو، اگر تُہۍ یہِ سمجھِو زِ خۄداے چھُنہٕ تۄہہِ سۭتۍ ناراض، زِ عیسیٰ ہن یہِ تُہنٛدِ باپتھ کوٚر، تٔمۍ چھِو تۄہہِ خۄدایَس برونٛہہ کنہِ مذہبی تھٲومٕتۍ، تُہنٛدِس دِلس چھُ وٕچھان سُہ، تہٕ پتہٕ تۄہہِ کانٛہہ غلطی کرنس پٮ۪ٹھ چھُنہٕ سُہ ناراض گژھان۔ تیٚلہِ چھُ یہِ سپدان زِ تُہۍ ہیٚکِو یقیٖن کٔرِتھ تہٕ خۄداے سُنٛد لول چھُ تۄہہِ بوٚرُت بناوان۔ مگر اگر تۄہہِ پرٛٮ۪تھ وِزِ محسوٗس چھُ سپدان زِ تۄہہِ چھُو سُہ بوٚرُت ہاوُن، تۄہہِ خۄداے چھُ لول پرٛٲوِو، تیٚلہِ روٗزِو تُہۍ تِہن کامٮ۪ن منٛز لٔگِتھ، یِمن سۭتۍ تۄہہِ تھکاوٹ محسوٗس سپدِ۔ تُہنٛد باپتھ بنہِ ہے سُہ اہم، یہِ تُہۍ کٔرِو، بجایہِ یہِ تٔمۍ کوٚرمُت چھُ۔ أسۍ یہِ تہِ صحیح کٲم کرو، خۄداے سُنٛد کرم گژھِ آسُن پٔزۍ پٲٹھۍ، بلکہِ سُہ یُس تِمو اوس کوٚرمُت تہٕ سٲنۍ دٔسۍ چھُ کران۔ مےٚ چھُ یہِ وَنُن ٹوٹھ زِ سون من یوٚت گژھان چھُ، اِنسان چھُ پتہٕ پتہٕ گژھان۔ اَمیُک مطلب چھُ یہِ زِ أسۍ چھِ گۄڈٕ کینٛہہ سونٛچان تہٕ پتہٕ قدم تُلان۔ اَوٕ کِنۍ پزن اَسہِ مقصد سان کتھٕ کرنہِ تہٕ یہِ زِ سٲنِس منس منٛز یہِ سُہ سونٛچُن چھُ بنٛد کرُن۔ از کرو أسۍ منس مُتعلق تعلیٖم ہٕنٛدۍ چیٖز پیش۔ میانہِ خیال چھُ من اکھ جنگُک مٲدان۔ بہٕ چھَس مانان غلط خیال چھِ ہر کٲنٛسہِ اَسہِ خلاف یِوان۔ بدلہِ نِیِو یہِ مدد تہٕ تُہنٛز زندگی بدلہِ۔ ہمیشہِ سوٗنٛچِو صحیح۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ یِکہٕ وٹہٕ فاقہٕ ہیتن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت۔